پننِس پانس ووٚن گژھِ دیُن یے۔ پننِس پانس ووٚن گژھِ دیُن یے۔ ادٕ وٕچھِکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ ہاے ہاے۔ برٛم زان سمسار، یُن تہٕ گژھُن یے۔ ادٕ وٕچھِکھ نوٚن یہِ پانہٕ مٔنٛزۍ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو ناو پانس؟ مےٚ جناب چھُ ناو ولی محمد حجام۔ ولی محمد حجام۔ جناب۔ تُہۍ کتہِ چھِو روزان حض؟ بہٕ جناب روزان لولاب سری گام۔ لولاب سری گام حض۔ جناب۔ تہٕ تُہۍ کتہِ چھِو پانہٕ زامٕتۍ حض؟ بہٕ جناب چھُس زامُت لولاب ٹیکی پورہ۔ بِلکُل۔ تہٕ بسان چھُس بہٕ سری گام لولاب۔ ٹھیٖک، ٹھیٖک۔ بہٕ چھُس ماتامالس منٛز روٚچھمُت نانہِ بٕڈببن۔ بیٚیہِ ٲسۍ مےٚ مام تہِ مغفرت کٔرِتھ، تِم گُزرے پَرُس۔ مےٚ ٲسۍ تِموٕے کٔرٕکھ پرؤرِش تہٕ ٲخٕرس پتہٕ ییٚلہِ بہٕ بالغ ووتُس کم زیادٕ، پتہٕ ووٚتھ نانۍ بٕڈبب گُزرے تہٕ پتہٕ ووتنس بہٕ گرے اوٗرۍ سِرگام۔ ٹھیٖک حض۔ جناب، تمہِ پتہٕ گوٚو کٲم، پتہٕ اوسُس بہٕ ریڈیو خبرٕ ونان۔ ریڈیو خبرٕ ٲسۍ؟ ریڈیو خبرٕ اوسُس بہٕ لۄکچارٕ پٮ۪ٹھ ونان۔ ٹھیٖک، ٹھیٖک۔ یِم میانہِ خبرٕ آسہٕ لوٗکن پسنٛد لگان سخ۔ ٹھیٖک، ٹھیٖک۔ پتہٕ جناب گوٚو کینٛہہ ٹایما، بہٕ چھُس ریڈیو خبرٕ ونان گاڑِ منٛز کۄپوارِ۔ ٹھیٖک۔ ییٚلہِ بہٕ یِم خبرٕ چھُس ونان، مےٚ مۄکلایہِ خبرٕ ؤنِتھ، اتہِ چھِ خۄداے سُنٛد ٹوٹھا اکھ، أمۍ کوٚر مےٚ آلو، ژٕ وَل سا یوٗرۍ، ژےٚ وَنَے بہٕ کَتھ۔ ٹھیٖک، ٹھیٖک۔ مےٚ دوٚپُس، جناب، کیٛاہ حُکُم چھُ؟ گوس بہٕ، گۄڈٕ لوٚگُس بہٕ تھوڑا سا کھوژنہِ، خبر کیٛاہ۔ یَپٲرۍ چھُس بہٕ وَنان، مےٚ پُلیٖسَس چھُ پَتہ سٲرسٕے میون۔ ٹھیٖک۔ تہٕ مگر ڈَر ہیوٗ تہِ چھُم تہٕ ڈَر تہِ چھُم نہٕ کینٛہہ۔ ٹھیٖک۔ مۄختصر دوٚپُن، وَن ژٕ گوٚبریا، ژےٚ کیٛاہ چھُے ناو؟ مےٚ دوٚپُس، مےٚ حض چھُ ناو ولی محمد حجام۔ ژٕ کَتہِ چھُکھ روزان؟ مےٚ دوٚپُس، بہٕ جناب روزان لولاب سری گام۔ دوٚپُن، مےٚ زانکھٕ؟ مےٚ جناب نہ۔ دوٚپُن، بہٕ چھُسے ریڈیو کشمیٖرُک ڈایریکٹر۔ اچھا، اچھا، ٹھیٖک۔ دوٚپُن، اگر ژےٚ چِٹھۍ وٲتی، ژٕ یِکھا؟ ژٕ نِموتھ أسۍ بلایِنڈ سکوٗل پرنہِ، ژٕ یِکھا؟ ٹھیٖک، ٹھیٖک۔ مےٚ جناب بہٕ یِمہٕ۔ دوٚپُن، بہٕ گوسے عبدالخالق ٹاک زٲنگیری صٲب۔ تَمہِ برونٛٹھ ؤنۍ تو مےٚ، تۄہہِ یِمن أچھن دۄن ٲسوٕ نہٕ تۄہہِ گاش؟ یہِ چھِ مےٚ ماجہِ ہِنٛزِ شِکمہٕ منٛز تورے۔ یہِ چھُ تۄہہِ تورے حض؟ تورے، تورے ماجہِ ہِنٛزِ شِکمہٕ منٛز۔ یہِ چھِنہٕ پتہٕ کینٛہہ۔ یہِ چھِ مےٚ بچپن پٮ۪ٹھ؟ بچپن سۭتۍ ماجہِ ہِنٛزِ شِکمہٕ منٛز تورے۔ ٹھیٖک، ٹھیٖک۔ جناب۔ تہٕ پتہٕ گوٚو تُہۍ اَتھ سکوٗلس منٛز؟ پتہٕ چھِ ٹاک صٲبن نیونس بہٕ پتہٕ بلایِنڈ سکوٗل کاٹھی دروازٕ سرینگر۔ سرینگرس منٛز۔ 1973 منٛز۔ 1973 منٛز۔ آ۔ تتہِ ٲسۍ ہیٚچھناوان اَسہِ کُرسی وَنُن، بیٚیہِ ٲسۍ ہیٚچھناوان میوٗزِک، بیٚیہِ ٲسۍ پرناوان۔ ٹھیٖک، ٹھیٖک۔ پران ٲسۍ، سُہ چھِ اَتھٕ سۭتۍ یِوان پرنہٕ یِتھ پٲٹھۍ برٛیل۔ ٹھیٖک، ٹھیٖک۔ تی چھُ پوٚرمُت ٲٹھمہِ تام۔ ٹھیٖک۔ جناب۔ تَمہِ پتہٕ اوسُس بہٕ گٮ۪وان تہٕ یہِ کیٛاہ حض ہیوٚچھ، اکھ بیٛاکھ اوس گٮ۪وان۔ تہٕ جناب، یِتھَے پٲٹھۍ اوس بہٕ تہِ بوزان، یِتھ پٲٹھۍ آز ٲسۍ محفلہِ منٛز بِہِتھ، یِتھَے پٲٹھۍ ٹُکھا ٹُکھا کران یاد، تہٕ ٲخٕرس یِتھَے پٲٹھۍ ہیوٚچھ مےٚ تہِ۔ ٹھیٖک۔ ییٚلہِ مےٚ پتہٕ میوٗزِک ہیوٚچھ تہٕ اَدٕ درٛاس بہٕ تہِ پتہٕ بازرس۔ بازرس۔ یہِ میوٗزِک کَتہِ ہیٚچھوٕ تۄہہِ؟ جناب، ووٚن نہ حض مےٚ بلایِنڈ سکوٗلسٕے منٛز ہیوٚچھ۔ تَتی ہیٚچھوٕ تۄہہِ؟ تَتی ہیوٚچھ میوٗزِک۔ ٹھیٖک۔ تہٕ پتہٕ ٲسِو تُہۍ لوٗکن منٛز تہِ یہِ گٮ۪وان؟ جناب۔ یہِ کِتھ کٔنۍ ٲسِو تُہۍ گٮ۪وان اَتہِ؟ تُہۍ ٲسِو گژھان کُنہِ محفلہِ منٛز کِنہٕ تُہۍ ٲسِو گرے گٮ۪وان؟ توٚتام اوسُس بہٕ یِتھَے پٲٹھۍ، تہٕ پتہٕ گوس بہٕ محفلہِ منٛز، پتہٕ اوس گٮ۪وان تَتہِ یہِ حض پارٹی سۭتۍ اوسُس کُنہِ آسان، بیٚیہِ اوس مےٚ پۄپھتُر بوے گٮ۪وان، اوسُس آسان تٔمِس سۭتۍ۔ ٲخٕر بیٚیہِ اوس لولاب ٹیکی پورہ اکھ روزان، تٔمِس ٲسۍ وَنان اَمہٕ کار۔ ٹھیٖک۔ پتہٕ جناب ٲسۍ یِکوَٹَے أسۍ پارٹی۔ ٹھیٖک۔ تہٕ ٲسۍ گٮ۪وان تٔمِس سۭتۍ۔ ٹھیٖک، ٹھیٖک۔ ٲخٕرس پتہٕ گوٚو وابستہٕ پیٖر خضر صٲب کٔنڈیَس سۭتۍ۔ ٹھیٖک۔ پتہٕ اوسُس بہٕ تٔتھۍ سۭتۍ۔ پتہٕ ٲسِو تُہۍ تٔتھۍ سۭتۍ۔ تٔمۍ سٕے سۭتۍ، بہٕ اوسُس میوٗزِک باجہِ وایان بہٕ۔ ٹھیٖک۔ تہٕ ٲسۍ گٮ۪وان، اَسہِ تہِ کم سے کم 10-20 ؤری گیومُت یِکوَٹَے۔ یِکوَٹَے گیوٚمُت۔ آ جناب۔ تہٕ ییٚمہِ ساتہٕ تُہۍ یہِ گٮ۪وان ٲسِو، جناب۔ تُہۍ کِتھ کٔنۍ ٲسِو یاد کران یہِ؟ بہٕ اوسُس، آ، بے شک۔ بہٕ اوسُس کِتاب اَنان، کِتاب اوسُس بہٕ پَرناوان، مطلب، ژٕ ہیوٗ، اگر ژٕ آسَکھ زانان کٲشُر پَرُن، ژےٚ ہا چھُس پَرناوان کِتاب، پانہٕ اوسُس یاد کران۔ پَتہٕ ٲسِو یاد کران۔ یاد کران، بے شک۔ بہٕ چھُس وٕنکیٚس تہِ ہٮ۪کان اَصٕل پٲٹھۍ یاد کٔرِتھ۔ وٕنکیٚنَس؟ وٕنکیٚس پَرِ کِتاب کانٛہہ، بہٕ کَرٕ یاد۔ تۄہہِ کۭژاہ ایجا چھُو وٕنکیٚنَس حظ؟ ایجُک چھُنہٕ جناب پَتہ کینٛہہ۔ ایج چھُنہٕ تۄہہِ تہِ چھُنہٕ پَتہ کینٛہہ۔ یہِ اوس برٛونٛہِم حِسابٕے تیُتھُے۔ ٹھیٖک۔ پرٛانٮ۪ن کیٛاہ پَتہ ٲس، نہ ٲسۍ تِم یہِ اوکُن سَنٲنی تہٕ نہ ٲسۍ کَرٲنی۔ مےٚ اوس نہٕ جناب بٕڈِ بَب تہِ آما۔ بٕڈِ بَب تہِ اوس؟ آ، مٲلۍ بٕڈِ بَب اوس مےٚ آما۔ ٹھیٖک۔ ولی محمد صٲب، تۄہہِ چھُو نِکاح کوٚرمُت؟ نِکاح کوٚر مےٚ جناب، مےٚ کوٚر پیٖر کٲملَس عرض، مےٚ بَب، مےٚ تہِ حظ گوٚژھ نیٚتھٕر آسُن۔ پیٖرِ کٲمِل کُس اوسوٕ تۄہہِ؟ پیٖر کٲمِل جناب لال صٲبِ آرگٔنۍ۔ لال صٲبِ آرگٔنۍ۔ جناب۔ ٹھیٖک حظ۔ تہٕ تَمہِ پَتہٕ کوٚروٕ تۄہہِ نِکاح؟ تَمہِ پَتہٕ کوٚر نِکاح لال بَبنہِ۔ اچھا۔ 1987 منٛز کوٚر نِکاح، 22 مئی، 22 مئی 1987 منٛز۔ نِکاح کٔرِتھ کیٛاہ زاے مےٚ بَچہٕ اَکھ گۄڈٕ، مگر سُہ ووت 8 رٮ۪تھ تہٕ 9 دۄہ گٔے۔ ٹھیٖک حظ۔ تہٕ تِم گٔے اَڑلِکے، 8 رٮ۪تھ 9 دۄہ اَڑلِکے زاے تِم۔ اَڑلِکے۔ آ۔ تَمہِ پَتہٕ جناب زاو بیٛاکھ بَچہٕ، سُہ تہِ زاے ہے 5-6 رٮ۪تَن ہُنٛد بَس۔ ٹھیٖک، ٹھیٖک۔ تَمہِ پَتہٕ کوٚر لال بَبَس عٲجزی یِتھ پٲٹھۍ۔ ٹھیٖک۔ بٲطنی طور کوٚر لال بَبَس کُن عٲجزی۔ ٹھیٖک۔ تہٕ لہذا کٔرِتھ پَتہٕ سوٗز خۄدایَن۔ ٹھیٖک۔ برکتِ لال صٲبنہِ دُعا سۭتۍ، کیٛازِ تِم ٲسۍ ظٲہِر صوٗرتَن منٛز اَسہِ نِش درٛامٕتۍ۔ ٹھیٖک۔ عٲجزی کٔرٕس بٲطنی طور۔ ٹھیٖک۔ تہٕ سوٗزُن بَچہٕ پَتہٕ لٔڑکہٕ اَکھ، لٔڑکہٕ اَکھ۔ ییٚمِس زَن ارشد ولی چھُ ناو۔ ارشد ولی۔ ارشد ولی۔ سُہ کوٗتاہ بوٚڑ چھُ وٕنکیٚنَس حظ؟ سُہ کیٛاہ چھُ وٕنکیٚنَس 33 وُہُر۔ 33 وُہُر چھُ۔ جناب۔ تۄہہِ آسیو واریاہ مُشکِلات گژھان پَکنَس منٛز، یا تۄہہِ کِتھ کٔنۍ پَکنووُ پَنُن پان وٕنیُک تام؟ جناب، شُکُر، مےٚ کٔرٕس پنٕنۍ زندگی اَصٕل۔ شُکُر تٔمِس رۄب الکایناتَس کُن۔ تہٕ یِتھَے پٲٹھۍ کوٚر مےٚ پَنٕنۍ بسر زندگی۔ ٹھیٖک۔ جناب، لۄکٹہِ پٮ۪ٹھٕے چھُس بہٕ درٛامُت، ماجہِ آس زامُت، بالغ ووتُس نٮ۪برٕے نٮ۪برٕے۔ ٹھیٖک۔ یارٕے دوستی یِتھَے پٲٹھۍ وغٲرہ ٲسۍ دِوان کانٛہہ، مطلب، یِتھَے پٲٹھۍ نیاز نظرِ 10 رۄپیہِ، 20 رۄپیہِ، تیٚلے رۄپَے کیٛاہ تہٕ یِتھَے پٲٹھۍ شُکُر تَس رۄب الکایناتَس کُن زندگی کٔر بسر۔ ٹھیٖک، ٹھیٖک۔ تُہۍ چھِو صوٗفیتَس سۭتۍ تعلُق تھاوان؟ صوٗفیتَس سۭتۍ چھُس بہٕ تعلُق تھاوان، بے شک۔ اَتھ وَتہِ کُن کر گوٚو تۄہہِ شوق؟ ووٚنمو نا جناب، لۄکٹہِ پٮ۪ٹھٕے گوٚو۔ لۄکٹہِ پٮ۪ٹھٕے۔ لۄکٹہِ پٮ۪ٹھٕے۔ تہٕ پَتہٕ کر کوٚرُن تۄہہِ پَنُن پیٖر؟ پیٖر کٲمِل کوٚر 1976 منٛز آسو پَتہٕ لال بابَس نِش گٔمٕتۍ۔ 76 منٛز؟ 76 منٛز۔ ٹھیٖک۔ تہٕ ییٚمہِ پَتہٕ لال صٲب ییٚمہِ دُنیا پٮ۪ٹھ نقل کوٚرُکھ، جناب۔ تَمہِ پَتہٕ گوٚوٕ تُہۍ کٲنٛسہِ نِش بیٚیہِ؟ نہ، نہ، بَس بیٚیہِ نہٕ کٲنٛسہِ نِش۔ لال صٲبسٕے سۭتۍ؟ لال بابسٕے سۭتۍ۔ روٗدِو تُہۍ وٕنیُک؟ چاہے کم، چاہے زیادٕ، تہٕ تٔتھۍ سۭتۍ۔ ٹھیٖک، ٹھیٖک۔ باقٕے بٲے چھِ بایَن سۭتۍ وۄتھُن بِہُن، سُہ چھُ آمتُے، تِم ما ترٛاوو أسۍ یَلہٕ؟ صحیح کَتھ۔ ولی محمد صٲب، جناب۔ تۄہہِ چھُو پَنٕنۍ کینٛہہ کلام لیکھمٕتۍ؟ جناب، لیوٚکھمُت۔ اَسہِ بوزنٲیتو تِمو منٛز اَکھ اَکھ۔ اَکھا؟ آ۔ اَدٕ عٲشا کٔرِتھ۔ کلام چھُ پننِس پانس ووٚن گژھِ دیُن یے۔ پننِس پانس ووٚن گژھِ دیُن یے۔ ادٕ وٕچھِکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ ہاے ہاے۔ برٛم زان سمسار، یُن تہٕ گژھُن یے۔ ادٕ وٕچھِکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ ٹھیٖک، ٹھیٖک۔ پیٖرس پننِس رٹھ دامان، تَتہِ چھی کعبہٕ تہٕ بیٚیہِ آستان۔ مال جان پان گژھِ فدا کرُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ من کان ہٰذہ آیہِ پرُن یہِ، نِش زٲنۍ کار سپدی زان۔ دِل و جان وارٕ گژھِ دیان تھاوُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ غٲرس نِش گژھِ نہٕ سیٖر باوُن یہِ، ہر مۄکھ زانُن آسہِ ما خام۔ غٲر کیٛاہ مانہِ زانہِ تس ما چھُ وُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ پیٖرس پتہٕ گژھِ فدا سپدُن یہِ، سیٖرن سارنٕے سپدی زان۔ پیٖر سُنٛد سیٖر گژھِ لۄلہِ للوُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ علم الیقین گژھِ کنہٕ بوزُن یہِ، عین الیقین گژھِ تھاوُن دیان۔ حق الیقین گوٚو حق پرزُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ مُلکِ وجوٗدس نیر ژھارُن یہِ، من حبل الورید نزدیٖک زان۔ ونہن اقرب در قرآن نوٚن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ عشقُن سمندر سنہِ کھۄتہٕ سوٚن یہِ، نہ چھُس سُم تہٕ نہ چھُس تار۔ سیٚہ منٛز ترٛوونس بہہ یہِ روٚن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ در روزِ محشر سٲری سمنے، بیوٚن بیوٚن عملن لگہِ حساب۔ فان کرِ عالمس پانہٕ روزِ کُن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ سِرگٲمۍ حجامو مولاگ اوٚن یہِ، ہر دم ذاتس منٛگ دیٖدار۔ دم رٹھ ؤلِیو غم کیٛاہ چھُ ہیوٚن یہِ، ادٕ وٕچھکھ نوٚن یہِ پانہٕ مٔنٛزۍ پان۔ کۭتیٛاہ کلام چھِو تۄہہِ پنٕنۍ لیکھمٕتۍ حض؟ جناب، 87 آسن۔ 87؟ جناب۔ یِم کِتھ کٔنۍ چھِو تُہۍ لیکھان حض؟ لیکھناوان پتہٕ جناب بیٚکِس اَتھِ۔ اچھا، پانہٕ چھِ وزان أنٛدرٕ، پتہٕ چھُ لیکھناوان۔ لیکھناوان جناب۔ ٹھیٖک۔ تِم ہیٚکِو نہٕ تُہۍ لیکھِتھ کِہیٖنۍ، یا کانٛہہ آسہِ نہٕ لیکھن وول، تَمہِ ساتہٕ کیٛاہ چھِو تُہۍ کران؟ سُہ حض تھاوان یاد تہٕ پتہٕ لیکھناوان۔ گوٚو تۄہہِ چھُو روزان آ، باضٲبطہٕ۔ ٹھیٖک۔ ٲخرس پٮ۪ٹھ کٔرۍتو اَسہِ خٲطرٕ دُعا تہٕ بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ۔ آ، عٲشا کٔرِتھ۔ الحمدللہ، الحمدللہ۔ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على رسوله محمد وعلى آله وأصحابه أجمعين. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة لك مناسكنا وتب علينا إنك أنت التواب الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب الحشر وعذاب الميزان وعذاب الپُلصراط وعذاب يوم القيامة. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. یا رب العالمین، در دنیا تھاو خوش گزران۔ یا رب العالمین، یِمن نیک مراد تہِ مان انجام۔ یا رب العالمین، غلط مرادو نِش دِ نجات۔ پاک پروردگارا، پننہِ ناراضگی نِش دِ نجات۔ یا رب العالمین، پننہِ قہرٕ نِش دِ نجات۔ خداوند کریمہ، شیطان سٕنٛدِ وسواس نِش دِ نجات۔ یا رب العالمین، دشمنن ظٲلمن نِش دِ نجات۔ پاک پروردگارا، رحمتٕچ نظر کر عطا۔ خداوند کریمہ، یِم سہو خطا تِم کر معاف۔ خداوند کریمہ، یِم أنٛدرِمٮ۪ن دادٮ۪ن کر دوا۔ یا رب العالمین، نیٚبرِمٮ۪ن دادٮ۪ن کر نیٚبری دوا۔ یا رب العالمین، یِم سٲنۍ نیک مراد تِم ان انجام۔ پاک پروردگارا، بے روزگارن سوز روزگار، بے ہدایتن بخش ہدایت۔ پاک پروردگارا، کورِ مٲلۍ یِمن خدایہِ نکھوس منٛز کورِ تِم کرُکھ آباد۔ خداوند کریمہ، یِم کورِ موٗنٛدۍ اتھ دٲرِتھ تہِ تِمن سوز رُت خریدار۔ یا رب العالمین، یِمو سٲیلو سوالہِ دعا کوٚرمُت تِہنٛدۍ حاجت تہِ ان انجام۔ یا رب العالمین، میٲنِس اہلس عیالس تہِ کر رحمتٕچ نظر۔ یا رب العالمین، مغرب، مشرق، شمال، جنوب، لۄکٹٮ۪ن بڑٮ۪ن مُسلمانن سان رحمتٕچ نظر۔ وصلی اللہ تعالیٰ خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ یا رب العالمین، یتھ جماعتس تہِ کر رحمتٕچ نظر۔ یا رب العالمین، اہدنا الصراط المستقیم چہِ وتہِ پٮ۪ٹھ پکناو۔ یا رب العالمین، یِمن لوٗکن ژےٚ انعام عطا چھُے کوٚرمُت، سُے انعام کر اسہِ تہِ عطا۔ پاک پروردگارا، پننہِ رحمتہٕ سۭتۍ کر منور۔ وصلی اللہ تعالیٰ خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین برحمتک یا ارحم الراحمین۔ آمین۔ پننِس پانس ووٚن گژھِ دیُن، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ برٛمزان سمسار پیوٚن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ برٛمزان سمسار پیوٚن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پیٖرس پان گژھِ فدا سپدُن یے، پیٖرس پتہٕ گژھِ فدا سپدُن یے، پیٖرس پتہٕ گژھِ فدا سپدُن یے۔ سیٖرن سارنٕے سپدی زان، سیٖرن سارنٕے سپدی زان، سیٖرن سارنٕے سپدی زان۔ پیٖر سُنٛد سیٖر گژھِ لۄلہِ للوُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پیٖر سُنٛد سیٖر گژھِ لۄلہِ للوُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پیٖر سُنٛد سیٖر گژھِ لۄلہِ للوُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ برٛمزان سمسار پیوٚن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پیٖرس پننِس رٹہٕ دامان، پیٖرس پننِس رٹہٕ دامان۔ تتہِ چھِ کعبہٕ تہٕ بیٚیہِ آستان، تتہِ چھِ کعبہٕ تہٕ بیٚیہِ آستان، تتہِ چھِ کعبہٕ تہٕ بیٚیہِ آستان، تتہِ چھِ کعبہٕ تہٕ بیٚیہِ آستان۔ مال جان پان گژھِ فدا کرُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ مال جان پان گژھِ فدا کرُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ مال جان پان گژھِ فدا کرُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ برٛمزان سمسار پیوٚن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پانٛد مٔنٛزۍ پان۔ من کان حاضری آے پارُن یے، من کان حاضری آے پارُن یے۔ نِش زٲنۍ کارس سپدی زان، نِش زٲنۍ کارس سپدی زانٛہہ۔ ہاو نِش زٲنۍ کارس سپدی زانٛہہ، نِش زٲنۍ کارس سپدی زانٛہہ۔ دِل و جانوار گژھِ دھیان تھاوُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ دِل و جانوار گژھِ دھیان تھاوُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ غٲرس نِش گژھِ نہٕ سیٖر باوُن یے، غٲرس نِش گژھِ نہٕ سیٖر باوُن یے۔ ہر موکھ زانتن آسہِ ما خام، ہر موکھ زانتن آسہِ ما خام، ہر موکھ زانتن آسہِ ما خام۔ غٲر کیٛاہ مانہِ زانہِ تس ما چھی ووٚن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ غٲر کیٛاہ مانہِ زانہِ تس ما چھی ووٚن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ غٲر کیٛاہ مانہِ زانہِ تس ما چھی ووٚن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار پیوٚن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ علم الیقین گژھِ کن بوزُن یے، علم الیقین گژھِ کنو بوزُن یے، علم الیقین گژھِ کنو بوزُن یے، عین الیقین گژھِ تھاوُن دھیان، عین الیقین گژھِ تھاوُن دھیان، عین الیقین گژھِ تھاوُن دھیان۔ حق الیقین گوٚو حق پرزُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ حق الیقین گوٚو حق پرزُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار یُن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ مُلکِ وجوٗدس نیر ژھارُن یے، مُلکِ وجوٗدس نیر ژھارُن یے۔ من حبل الورید نزدیٖک زان، من حبل الورید نزدیٖک زان، من حبل الورید نزدیٖک زان، من حبل الورید نزدیٖک زان۔ ونہن اقرب در قرآنُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ ونہن اقرب در قرآنُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار یُن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ عشقُن سمندر سنہِ کھۄتہٕ سوٚن یے، عشقُن سمندر سنہِ کھۄتہٕ سوٚن یے۔ عشقُن سمندر سندِ کھۄتہٕ سُنی، نہ چھِ تس سُمتَے، نہ چھِس تار، نہ چھِ تس سُمتَے، نہ چھِس تار، نہ چھِس سُمتَے، نہ چھِس تار۔ سے منٛز حض ترٛوونس بایروُنی، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ سے منٛز حض ترٛوونس بایروُنی، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ سے منٛز حض ترٛوونس بایروُنی، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار یُن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ در روزِ محشر سٲری سمنَے، در روزِ محشر سارنٕے سمنَے۔ بِن بِنٕے عملن لگہِ حساب، بِن بِن عملن لگہِ حساب، بِن بِن عملن لگہِ حساب۔ فان کرِ عالمس پان روزِ کُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ فان کرِ عالمس پان روزِ کُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ فان کرِ عالمس پان روزِ کُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار یُن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ سٕرۍ گامۍ حجامو مولاگ اوٚن یے، سٕرۍ گامۍ حجامو مولاگ اوٚن یے، سٕرۍ گامۍ حجامو مولاگ اوٚن یے۔ ہر دم ذاتس منٛگہِ دیٖدار، ہر دم ذاتس منٛگہِ دیٖدار، ہر دم ذاتس منٛگہِ دیٖدار۔ دم رٹھنی ؤلِیو غم کیٛاہ چھُ یُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ دم رٹھنی ؤلِیو غم کیٛاہ چھُ یُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ دم رٹھ ؤلِیو غم کیٛاہ چھُ یُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ دم رٹھ ؤلِیو غم کیٛاہ چھُ یُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ پننِس پانس ووٚن گژھِ دیُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔ برٛمزان سمسار یُن تہٕ گژھُن یے، ادٕ وٕچھکھ نوٚن یے پان مٔنٛزۍ پان۔